یِم حظ ٲسۍ گاسہٕ لوننہِ آمٕتۍ یور موٚزوٗر نیٚبرِم، ییٚلہِ یِم اورٕ تٔرۍ 6 بجے بٲگۍ ناو حظ ڈُبے، یَتھ منٛز 9 نفر ٲسۍ، کٲشُر اوس اکھ لٔڑکہٕ ییٚمۍ زَن 7 بَچے مگر 2 حظ ڈُبے تَتھ منٛز، تٔمۍ کَرے واریاہ کوٗشِش ہُم 2 تہِ بَچاونٕچ مگر تٔمِس اَندیو نہٕ کینٛہہ، تٔمِس تہِ گوٚو پَتہٕ گبراہٹ، ییٚمہِ کِنٮ۪تھ یہِ ہَسا یہِ تٔمۍ 7 نفر بَچے تہٕ 2 ڈُبے تَتھ منٛز، أمِس گوٚو أمِس لٔڑکَس موبایل تہِ دٔریاوَس تہٕ بٔٹوٕ تہِ گوٚو تٔمِس دٔریاوَس نہ حظ کٔدٕل کہِ اَتھ واتہِ أسۍ واریاہ کال ڈِمانٛڈ کَران کٔدٕل دیٖتو اَسہِ کٔدٕل دیٖتو، کٔدٕل نہ حظ دِتُکھ نہٕ اَسہِ یَتھ کِہیٖنۍ، 2 وُہ ؤری وٲتِتھ تَمام زٔمیٖن چھُ اَسہِ اَپارے، حٲجبَل چھُ اَپارے، لِلہار چھُ اَپارے، بانڈَر پوٗر چھُ، یِمَن تہِ چھُ مُشکِل گژھان ییٚمہِ ساتہٕ آب چھُ ہُران یِم چھِ تَمہِ ساتہٕ یور یِوان، یِمَن تہِ چھُ مُشکِل گژھان یور تَرنَس منٛز، ناوٕ چھَنہٕ تَمہِ ساتہٕ سہلابَس منٛز پَکان کِہیٖنۍ، اگر یَتھ کٔدٕل أسۍ دِہَن یِم گٲم تہِ بَچہَن اورٕ، یِم تَرہَن یوکُن ہٹوور کُنَتھ، ہٹوارِکٮ۪ن چھُ سٲلِم زٔمیٖن اَپارے، نہ حظ اَتھ چھَنہٕ وَتھ پَتہٕ کٕہٕنۍ، بوٗز حظ اَسہِ چھُ سٲلِم زٔمیٖن اَپارے ہٹوارا یَتپورہ روزان، ییٚتہِ گوٚو یہِ واقع، یِم ٲسۍ موٚزوٗر اَپٲرۍ چھُ اَسہِ زٔمیٖن یَتھ گامَس، یِمَن اَنے بِہٲرۍ موٚزوٗر کَرنہٕ خٲطرٕ یور، یِم پھٕٹ یَتھ نایہِ منٛز 8 نفر ٲسۍ نایہِ منٛز، 7 کھٲڑۍ تہٕ 2 گٔے أتھۍ منٛزٕے، تٔمۍ کَرے کوٗشِش ییٚتہِ کی نَفرَن تِم 2 تہِ بَچاونہِ مگر تٔمِس آو نہٕ موقعہٕ تِم 2 تہِ بَچاونَس کیٛازِ کہِ تِم واقعہ گُسَکھ دِیو، اَسہِ کَرے اَمہِ برونٛٹھ، یَتھ چھِ واریاہ ایریا، ییٚتہِ لِلہار چھُ، حٲجبَل چھُ، اَپٲرۍ ریٚشۍ پوٗر چھُ، وَنٛدَپوٗر چھُ، یِم چھِ واریاہ گام یَتھ سۭتۍ مِلاوَٹھ، ییٚمہِ ساتہٕ تِمَن سہلاب چھِ کَران تِم چھِ کوٗشِش کَران یَتھ گامَس منٛز یِنَس، مگر یَتھ چھُنہٕ کٔدلُک اَسہِ سُہ اِنتِظام کینٛہہ، تِم ہٮ۪کان یَتھ یور یِتھ، اَسہِ گوٚو واریاہ واقعہ ییٚتِنَس، مِثال اَسہِ چھُنہٕ اَپٲرۍ چھِ زٔمیٖن، کٲفی زٔمیٖن چھُ اَسہِ مگر اَسہِ چھُنہٕ گورمٮ۪نٛٹَس کَرے اَسہِ ویک ٹُو وِلیجَس منٛز تہِ اِلتِجا، اَسہِ دِتۍ اَتھ کٔدٕل، پَتہٕ آیے تِم موقعَس تہِ یور تہِ مگر سُہ کٔدٕل تہِ گوٚو نہٕ پوٗرٕ اَسہِ کینٛہہ، نہ گٔے سٲنۍ ڈِمانٛڈ اَسہِ پوٗرٕ، یہِ واقعہ گژھِ ہا نہٕ وٕچھنَس ییٚتِنَس کینٛہہ، گوٚمُت 6.5 لگ بگ 6.5، تہٕ یہِ نَفَے یہِ بَچو أسۍ ییٚتہِ کُے، أمۍ بَچٲے أمِس پے نظر، أمۍ کٔڑ 7 مگر 2 ڈُبے۔